السلام علیکم بچو۔ راتھ پوٚر اَسہِ ریڈ کراس سوسایٹی متعلق، یہِ کِتھ پٲٹھۍ آیہِ ترتیٖب دِنہٕ، یہِ کٔمۍ بنٲو گۄڈٕنیتھ۔ تہٕ آز پرو أسۍ پیج نمبر 47 پٮ۪ٹھ، یُس پیراگراف چھُ پٮ۪ٹھَے کَنۍ، اَتی پٮ۪ٹھ کرو أسۍ شروٗع۔ ہندوستانس منٛز آیہِ ریڈ کراس سوسایٹی 1920 عیسوی منٛز وجوٗدس۔ دَپان، ہندوستانس منٛز ہسا آیہِ ریڈ کراس سوسایٹی بناونہٕ 1920 عیسویس منٛز۔ سٲرسٕے مُلکس منٛز چھِ اَمِکۍ 640 شاخ کٲم کران۔ دَپان، تمام ہندوستان مُلکس منٛز ہسا چھِ وٕنکٮ۪ن اَمِکۍ 640 شاخ۔ سٲنِس ریاستس منٛز تہِ آیہِ اَمِچ شاخ 1947 عیسوی منٛز قٲیِم کرنہٕ۔ دَپان، سٲنِس ریاست جموں کشمیٖرس منٛز تہِ ہسا آیہِ ریڈ کراس سوسایٹی ہٕنٛز اکھ شاخ 1947 عیسوی منٛز قٲیِم کرنہٕ۔ اَمیُک صدر دفتر چھُ ریڈ کراس روڈ سرینگرٕ۔ دَپان، اَمیُک یُس زَن دفتر چھُ، یُس ہیڈ آفس چھُ، سُہ ہسا چھُ سرینگرٕ۔ اَمیُک صدر چھُ ریاستُک گورنر تہٕ نٲیِب صدر وزیر اعلیٰ آسان۔ دَپان، اَمیُک صدر ہسا چھُ آسان ریاستُک گورنر تہٕ نٲیِب صدر چھُ آسان ریاستُک وزیر اعلیٰ۔ ستھ سرکٲرۍ افسر تہٕ ستھ معتبر غٲر سرکٲرۍ نفر چھِ اَمِکۍ ممبر آسان۔ دَپان، اَتھ ہسا چھِ آسان ممبر، اکھ چھِ آسان سرکٲرۍ افسر اَمِکۍ ممبر، بیٚیہِ چھِ آسان غٲر سرکٲرۍ افسر اَمِکۍ ممبر۔ اکھ اعزازی جنرل سیکرٹری چھُ یِموٕے ممبرو منٛز ژارنہٕ یِوان۔ دَپان، یِمو ممبرو منٛز ہسا چھُ اکھ نفر یِوان چُننہٕ، یُس زن سیکرٹری کِس عہدس پٮ۪ٹھ کٲم کران چھُ۔ ضلعہٕ صدر مقامن پٮ۪ٹھ تہِ چھِ یِتھے پٲٹھۍ ریڈ کراس کمیٹی موجود۔ دَپان، ضلعہٕ صدر مقامن پٮ۪ٹھ ہسا چھِ ریڈ کراس سوسایٹی ہٕنٛز کمیٹی وٕنکیٚنس موجود، یِم پرٛٮ۪تھ ساتہٕ لوٗکن ہٕنٛدِ خدمت تہٕ امدادٕ باپتھ تیار آسان چھِ۔ دَپان، یِم ہسا چھِ ہر ساتہٕ تہٕ ہر وِزِ لُکن ہٕنٛدِ مدتہٕ باپتھ تیار آسان۔ وۄنۍ چھُ سکوٗل شُرٮ۪ن منٛز محتاجن مدد کرنہٕ کِس، ماے محبت ورتاونہٕ کِس تہٕ اکھ أکِس سٕنٛدِس دۄکھس دٲدِس منٛز شریٖک سپدنہٕ کِس جذبس پوچھر دِنہٕ باپتھ واریاہن سکوٗلن منٛز تہِ ریڈ کراس کمیٹی بناونہٕ آمٕژ۔ دَپان، وۄنۍ ہسا چھُ سکوٗلن منٛز، سکوٗل شُرٮ۪ن منٛز چھُ یہِ جذبہٕ یِوان پٲدٕ کرنہٕ کہِ تِم کِتھ پٲٹھۍ کرن یہِ دۄکھٕ زدن، مُصیٖبت زدن، یِمن طوٗفانن، سیلابن، بُنلٮ۪ن منٛز یِم زن ہٮ۪نہٕ آمٕتۍ آسن، یِمن زن مُصیٖبت آمُت آسہِ، تِمن کِتھ پٲٹھۍ کرن تِم مدد۔ بیٚیہِ ہسا چھِ شُرٮ۪ن منٛز یہِ جذبہٕ یِوان ترٛاونہٕ کہِ لُکن منٛز کِتھ پٲٹھۍ کرو أسۍ بٲے بنٛدُت قٲیِم۔ اچھا، تہٕ سکوٗلن منٛز ہسا چھِ اَمہِ خٲطرٕ آمژٕ ریڈ کراس سوسایٹی ہٕنٛز کمیٹی بناونہٕ۔ سٲنِس ریاستس منٛز تہِ چھِ انڈین ریڈ کراس سوسایٹی از تام تھٮ۪کٕنۍ لایق کٲم کران آمٕژ۔ دَپان، جموں کشمیر ریاستس منٛز تہِ ہسا چھِ انڈین ریڈ کراس سوسایٹی تھٮ۪کٕنۍ لایق کٲم کران۔ 1942 عیسوی منٛز کوٚر اَمہِ تنظیٖمہِ جنگہٕ سۭتۍ تباہ گٲمتٮ۪ن لوٗکن مدد۔ دَپان، 1942 منٛز یِم زَن جنگہٕ سۭتۍ لوٗکن ہُنٛد جاداد، لوٗکن ہٕنٛدۍ زُو ضایع گٔے، تَتھ دوران، تَتھ تباہ کٲری دوران تہِ ہسا کوٚر اَمہِ تنظیٖمہِ، یعنی انڈین ریڈ کراس سوسایٹی، لوٗکن مدد۔ ژارِ شریٖف کِس نارٕ وٲرۍداتس تہٕ جواہر ٹنلہِ پٮ۪ٹھٕ پسہِ ؤسِتھ یِنہٕ کِس سنگیٖن حٲدثس دوران کوٚر انڈین ریڈ کراس سوسایٹی سۭتۍ سۭتۍ اَمہِ چہِ ریاستی شاخہِ تہِ مُصیٖبت زدن مدد۔ دَپان، اکھ ہسا کوٚر ییٚمہِ ساتہٕ ژارِ شریٖفس منٛز نارٕ وٲرۍدات گوٚو، تَتھ منٛز گوٚو واریاہ نۄقصان، بیٚیہِ گوٚو جواہر ٹنلہِ پٮ۪ٹھ آیہِ پسہِ ؤسِتھ، تَتھ منٛز گٔے واریاہ لُکھ ضایع، لُکن ہٕنٛدۍ زُو ضایع۔ اَتھ حٲدثس دوران ہسا کوٚر اکھ انڈین ریڈ کراس سوسایٹی لُکن مدد، بیٚیہِ ہسا کوٚر ریاستی سطحس پٮ۪ٹھ یۄس ریڈ کراس سوسایٹی مرتب کرنہٕ آمٕژ چھِ، اَمہِ تہِ ہسا کوٚر مُصیٖبت زدن تہٕ دۄکھٕ زدن مدد۔ والٹنگ قٲضۍ گُنڈس منٛز آو فروری 2005 عیسویس منٛز زبردست شیٖنہٕ طوٗفان۔ دَپان، والٹنگس منٛز آو 2005 فروریَس منٛز زبردست شیٖنہٕ طوٗفان۔ رٮ۪تہٕ وادن روٗز اَتہِ بحٲلی تہٕ بجٲیی ہٕنٛز کٲم چلان۔ دَپان، اَتہِ روٗد رٮ۪تہٕ وادن لُکن ہٕنٛزِ بحٲلی، لُکن ہٕنٛزِ نَیہِ آباد کٲری خٲطرٕ تہٕ بجٲیی خٲطرٕ کٲم چلان، یعنی لُکن روٗدۍ یِم مدد کران۔ واریاہ لوٗکھ تہٕ چاروٲے موٗدۍ۔ دَپان، اَتھ شیٖنہٕ طوٗفانَس منٛز ہسا موٗدۍ واریاہ لوٗکھ تہِ، اِنسان تہِ تہٕ جانور تہِ۔ لاشہِ روزٕ واریاہَس کالَس شیٖنَس تَل۔ دَپان، جانورَن تہٕ اِنسانَن ہٕنٛز لاشہِ ہسا روٗز سٮ۪ٹھاہَس کالَس شیٖنَس تَل۔ أتھۍ ؤرِیَس منٛز آو 8مہِ اکتوبر زوردار بُنیُل تہٕ ییٚمہِ زبردست نۄقصان واتنوو۔ دَپان، اَتھ ؤرِیَس منٛز ہسا آو پَتہٕ 8مہِ اکتوبر اکھ زوردار بُنیُل، ییٚمہِ سۭتۍ واریاہ نۄقصان گوٚو۔ ہَتہٕ بٔدۍ لُکھ موٗدۍ، دَپان، ہَتَن منٛز ہسا موٗدۍ لوٗکھ۔ بے شُمار لوٗکھ گٔے چھۄکہٕ لد، دَپان، واریاہ لوٗکھ ہسا گٔے زخمی۔ مکانن گوٚو ڈُبہٕ ڈاس، دَپان، یِہنٛدٮ۪ن مکانن ہسا گوٚو نۄقصان۔ یِمن سارنٕے وٲرۍداتن تہٕ حٲدثن دوران روٗد ریڈ کراس سوسایٹی لوٗکن اِمداد واتناوان۔ دَپان، اَتھ دوران، اَتھ حٲدثس دوران، اَتھ وٲرۍداتس دوران ہسا کوٚر ریڈ کراس سوسایٹی لوٗکن مدد۔ رضاکار ٲسۍ دۄہس راتس کٲم کران۔ دَپان، رضاکار یِم زن اَتھ سۭتۍ وابستہٕ ٲسۍ، یِم زن معاوضہٕ ورٲے کٲم ٲسۍ کران، تِم ہسا روٗدۍ لُکن دۄہس تہِ مدد کران تہٕ راتس تہِ۔ یعنی کنٹِنیو ٲسۍ تِم ہر ساتہٕ ہر وِزِ لُکن ہٕنٛدِ مددٕ باپتھ تیار۔ بُنلہِ سۭتۍ زیادٕ مُتٲثِر سپدن وٲلۍ علاقہٕ ٲسۍ پرٛوٗنٛژھ، ورمُل تہٕ کۄپوور۔ دَپان، بُنلِس منٛز ہسا گوٚو، یُس زن اتھ 8مہِ اکتوبر بُنیُل آو، دَپان، اتھ منٛز ہسا گٔے زیادٕ پہن علاقہٕ یِم زن مُتٲثِر گٔے، یِمن زن نۄقصان گوٚو، تِمن منٛز اوس پُنچ، تِمن منٛز اوس ورمُل، تِمن منٛز اوس کۄپوور۔ اِنسان تہٕ اِنسٲنیت کہِ خدمت خٲطرٕ چھِ وٕنکٮ۪ن عالمی تہٕ مقٲمی سوٚتھرِس پٮ۪ٹھ واریاہ رضاکار تنظیٖمہٕ ہوٚل گٔنٛڈِتھ کامہِ منٛز آوٕرۍ۔ دَپان، اِنسانن ہٕنٛدِ خدمت کرنہٕ خٲطرٕ ہسا چھِ وٕنکٮ۪ن دُنیٲیی سطحس پٮ۪ٹھ واریاہ رضاکار تنظیٖم، تِم تنظیٖمہٕ یِم معاوضہٕ ورٲے کٲم کران چھِ۔ دَپان، تِم ہسا چھِ ہوٚل گٔنٛڈِتھ، یعنی تِم ہسا چھِ لُکن ہٕنٛدِ مدتہٕ باپتھ ہر وِزِ تیار آسان۔ ہلال احمر تنظیٖم چھِ 1872 عیسوی پٮ۪ٹھٕ کٲم کران۔ دَپان، اکھ کمیٹی ہسا چھِ آمٕژ بناونہٕ، اکھ تنظیٖم، اکھ رضاکار تنظیٖم، یَتھ ہلال احمر ناو چھُ۔ یہِ ہسا چھِ 1872 منٛز آمٕژ بناونہٕ۔ یہِ چھِ 1872 پٮ۪ٹھٕ لُکن ہٕنٛز خدمت کران۔ بلڈ بینک چھِ قٲیِم آمٕتۍ کرنہٕ۔ دَپان، بلڈ بینک ہسا چھِ قٲیِم آمٕتۍ کرنہٕ، یِمن منٛز خوٗن جمع یِوان کرنہٕ چھُ، یِمن منٛز رضاکار خوٗن دِوان چھُ، لوٗکھ چھِ دِوان خوٗن، تہٕ پتہٕ چھُ یِہوٚے بلڈ تِمن ہٕنٛدِ خٲطرٕ استعمال گژھان، یِمن اَمِچ ضروٗرت آسان چھِ۔ اِنسانس پزِ پرٛٮ۪تھ ساتہٕ پرٛٮ۪تھ کٲنٛسہِ اکار بکار یُن۔ دَپان، اِنسانس ہسا پزِ ہر وِزِ أکِس اکھ اکار بکار یُن۔ اِنسانس تہٕ اِنسٲنیتس قدر کرٕنۍ۔ دَپان، اِنسانس پزِ اِنسانس تہِ قدر کرٕنۍ تہٕ اِنسٲنیتس تہِ قدر کرٕنۍ۔ دوٚیمٮ۪ن ہُنٛد دۄکھ دود ژینُن۔ دَپان، اِنسانس ہسا پزِ لُکن ہُنٛد دۄکھ، یِم مُصیٖبت زد لُکھ آسن، تِمن ہُنٛد پزٮ۪س دۄکھ ژینُن، یعنی تِہُنٛد پزٮ۪س محسوٗس کرُن، تِمن اگر مُشکِلات چھِ، یِہِنٛدۍ مُشکِلات کِتھ پٲٹھۍ گژھن ختم۔ تہٕ بٲے بنٛد تِس پوچھر دیُن۔ دَپان، اِنسانس ہسا پزِ ژۄپٲرۍ اتحاد اتفاقس پوچھر دیُن۔ یعنی لڑاین جھگڑن پزِ نہٕ ساتھ دیُن کینٛہہ۔ اتحاد اتفاق ژۄپٲرۍ قٲیِم کرنہٕ خٲطرٕ پزِ اِنسانس امہِ خٲطرٕ کٲم کرٕنۍ۔ تہٕ یہِ اوس أزیُک سبق، یتھ ناو اوس ریڈ کراس سوسایٹی۔ تہٕ از پوٚر اَسہِ امیُک دوٚیِم حصہٕ، تہٕ یہِ سبق مۄکلوو اَسہِ أتھۍ سۭتۍ از۔ امہِ پتہٕ یِم زن صُبحس کرو أسۍ امہِ لیسنہِ ہٕنٛدۍ انشاءاللہ الرحمن سوال۔ باقٕے والسلام۔